السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھے بچو، بہٕ چھُس حمید اللہ وانی، ٹیچر UPS Meermala چھیپورہ۔ پٲنٛژمہِ جمٲژ ہُنٛد اردو چھِ أسۍ پران۔ چوٗنٛکہِ رات کِس ویڈیوَس منٛز پرے اَسہِ حضرت بی بی فاطمہ رضی اللہ تعالیٰ عنہا سٕنٛدِس بارس منٛز۔ اَسہِ پریو حضرت بی بی فاطمہ رضی اللہ تعالیٰ عنہا کُس ٲس۔ حضرت بی بی فاطمہ رضی اللہ تعالیٰ عنہا ٲس، أمۍ سٕنٛدِس مٲلِس اوس ناو حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یعنی باپ کا نام حضرت محمد صلی اللہ علیہ وسلم تھا۔ شوہر کا نام، یعنی یہِ کس سٕنٛز خانداری ٲس؟ حضرت علی رضی اللہ تعالیٰ عنہ۔ حضرت علی رضی اللہ تعالیٰ عنہ سٕنٛز ٲس یہِ خاندارنی، یعنی خاندر اوس أمِس کوٚرمُت کس سۭتۍ؟ حضرت علی رضی اللہ عنہ سۭتۍ۔ اور أمِس کم بچہٕ زٕ ٲسۍ؟ أمۍ سٕنٛدٮ۪ن لڑکن دۄن کیٛاہ اوس ناو؟ بیٹوں کا نام، حضرت امام حسن رضی اللہ تعالیٰ عنہ تہٕ بیٚیہِ حضرت امام حسین رضی اللہ تعالیٰ عنہ۔ یِم ٲسۍ أمِس فرزند زٕ، زٕ لڑکہٕ ٲسۍ أمۍ سٕنٛدۍ یِم۔ چوٗنٛکہِ راتھ پوٚر اَسہِ حضرت بی بی فاطمہ رضی اللہ تعالیٰ عنہا یُس ٲس، یہِ ٲس واریاہ خدمت گُزار تہٕ بیٚیہِ ٲس محنتی۔ پننِس خاندار سٕنٛز فرما بردٲری ٲس یہِ کران، پننٮ۪ن بچن ہٕنٛز خدمت تہِ ٲس یہِ کران، اور تمام گرچہِ کامہِ ٲس یہِ پانے کران۔ بتہٕ تہِ ٲس یہِ پانے رنان، سیُن تہِ ٲس پانے رنان، بانہٕ تہِ ٲس پانے چھلان، ڈُوِتھ تہِ ٲس پانے تراوان، پلو تہِ ٲس پانے چھلان۔ اور اتھ سۭتۍ سۭتۍ ٲس یہِ بیٚیہِ کران کٲم، بیٚیہِ ٲس یہِ اتھٕ گرٛٹہٕ تہِ پانے چلاوان، تتھ پٮ۪ٹھ ٲس یہِ اوٹ پیسان، اوٹ پیہان ٲس یہِ تتھ پٮ۪ٹھ، چوٗنٛکہِ سُہ اتھٕ گرٛٹہٕ تہِ ٲس یہِ پانے چلاوان، اور اتھٕ گرٛٹہٕ چلاوان چلاوان ٲس أمِس اتھن ہٹہٕ کھٔژمٕژ۔ تسٕنٛز زندگی یُس ٲس، سۄ ہسا آیہِ واریاہ تکلیٖفاتن منٛز بسر کرنہٕ، بسر کرُن معنی گُزارا کرنہٕ۔ کیونکہ مگر تس ٲس نہٕ دولتٕچ لالچ کِہیٖنۍ تہِ نہٕ، دولتٕچ لالچی ٲس نہٕ سُہ کِہیٖنۍ تہِ نہٕ، تس ٲس نہٕ خوٲہشی آسان کِہیٖنۍ کہِ مےٚ گژھِ دولت آسٕنۍ۔ سۄ ٲس فاقہٕ ٲس پنٕنۍ زندگی گُزاران، تِم ٲسۍ اکثر بیشتر غُربتس منٛز پنٕنۍ زندگی گُزاران۔ واریاہ لٹٮ۪ن آو اَسہِ وٕچھنہٕ، اَسہِ وٕچھ راتھ کِس ویڈیوس منٛز کہِ ییٚلہِ بی بی فاطمہ رضی اللہ تعالیٰ عنہا بیٚیہِ تسٕنٛدۍ بچہٕ ییٚلہِ فاقے ٲسۍ آسان، بیٚیہِ خاندار أمۍ سُنٛد، دۄن دۄہن ہُنٛد ٲسۍ آسان فاقے، ترٛٮ۪ن دۄہن ہُنٛد ٲسۍ آسان فاقے۔ پتہٕ ییٚلہِ تِمن کُنہِ جایہِ کُنہِ بنہِ ہے کینٛہہ، ژۄچہِ ٹُکرا وۄچہِ ٹُکرا کینٛہہ، یُتھُے تِم ہٮ۪وان کھیوٚن، تیُتھُے اوس کانٛہہ، اگر زَن تَمی وِزِ کانٛہہ مُسافِر اوس یِوان، سُہ اوس دِوان دستک یا دروازَس، دَپان اوسُس، "رایہِ للہ دِیِو نا کینٛژھا، بہٕ چھُس فاقہٕ ہوٚت۔" یِم ٲسۍ یہِ ژوٚٹ یکدم تُلان، ٲس یہِ بی بی فاطمہ رضی اللہ تعالیٰ عنہا یُس ٲس، یہِ ٲس پھٹو پھٹ تُلان یہِ ژوٚٹ، دِوان ٲس تٔسۍ غریٖبَس کھٮ۪نہٕ خٲطرٕ اور پانہٕ ٲسۍ روزان بیٚیہِ فاقے۔ چوٗنٛکہِ ییٚلہِ یہِ أمِس خیال اوس کُنہِ ساتہٕ یِوان پنٛنِس بابہٕ صٲبُن، ییٚلہِ أمِس ٲس یِوان سَمکھنہٕ خٲطرٕ، پَتہٕ پَریٛاو اَسہِ کیٛاہ، رسوٗلِ نازنیٖن صلی اللہ علیہ وسلم اوس پَنٕنۍ چادرِ مُبارک بِچھاوان أمِس اور تھاوان اوسُس تٔتھۍ پٮ۪ٹھ بیٚہنٲیِتھ۔ چوٗنٛکہِ رسوٗلِ پاک صلی اللہ علیہ وسلم اوس تَس سۭتۍ بے حد محبت کران۔ آز چھُ اَسہِ اَمیُک دوٚیِم حصہٕ پَرُن، رات کہِ ویٖڈیوُک دوٚیِم حصہٕ چھُ اَسہِ آز پَرُن۔ شروع کرو۔ بی بی فاطمہ سے ملنے کے لیے، بی بی فاطمہ سے ملنے کے لیے عرب کی عورتیں آتی رہتی تھیں۔ بی بی فاطمہ رضی اللہ تعالیٰ عنہا انہیں ایمانداری، خدمت گزاری اور محبت بھرے برتاؤ کی تعلیم دیتی رہتی تھی۔ چوٗنٛکہِ بی بی فاطمہ رضی اللہ تعالیٰ عنہا یُس اوس، أمِس نِش آسہٕ یِوان عربٕچہِ زَنہِ أمِس سۭتۍ مُلاقات کرنہٕ خٲطرٕ، أمِس نِش سَمکھنہٕ خٲطرٕ۔ مگر ییٚلہِ أمِس نِش کانٛہہ زٔنۍ ٲس یِوان عربٕچ مُلاقات کرنہٕ خٲطرٕ، بی بی فاطمہ رضی اللہ تعالیٰ عنہا سُنٛد کیٛاہ دستوٗر اوس آسان؟ یہِ ٲس تِمن ایٖماندٲری ہُنٛد درس دِوان، یہِ ٲس تِمن خدمت گُزٲری ہُنٛد درس دِوان، یہِ ٲس تِمن محبتُک درس دِوان، یہِ ٲس تِمن نیک تہٕ رحمی سلوٗکُک برتاو دِوان۔ یہِ اوس تِم کی تعلیٖم تِمن دِوان۔ ان کے ایثار اور قربانی نے لوگوں کے دلوں کو موہ لیا تھا۔ چوٗنٛکہِ یُس أمۍ سٕنٛز ایثار، ایثار معنی گٔے قربٲنی، یُس أمۍ سٕنٛز قربٲنی ٲس، ایثار یُس یہِ قربٲنی أمۍ سٕنٛز ٲس، قربٲنی مطلب یُس أمۍ قربٲنی دِژ، کیٛاہ دیٖنہٕ خٲطرٕ دِژ أمۍ قربٲنی، یہِ ٲس فاقہٕ ہوٚت تہِ زندگی بسر کران، أمۍ کوٚر غُربتس پٮ۪ٹھ تہِ گُزر بسر، مگر أمۍ کوٚر نہٕ زانٛہہ تہِ اُف کِہیٖنۍ تہِ نہٕ۔ یہِ روٗز صبر تحملس سان کٲم ہٮ۪وان، چوٗنٛکہِ تٔمۍ کٔر کٲم، أمۍ ہیوٚت لوٗکن ہُنٛد دِل یُس اوس، سُہ ہیوٚت أمۍ کیٛاہ؟ مۄلس۔ مۄلس مطلب گوٚو دِل زیوٗن أمۍ۔ لوٗکھ گٔے أمِس پتہٕ فِدا۔ لوٗکن گوٚو أمۍ سُنٛد محبت پٲدٕ۔ دلوں کو موہ لینا کیٛاہ گوٚو؟ دِلن منٛز محبت پٲدٕ گژھُن، کٲنٛسہِ ہُنٛد دِل زینُن۔ اور سب ان کی عزت کرتے تھے۔ پرٛٮ۪تھ کانٛہہ عربُک پرٛٮ۪تھ کانٛہہ فردِ بشر اوس أمِس کیٛاہ کران کٲم؟ تمام لُکھ ٲسۍ أمِس عزت کران۔ عورتیں اپنی اپنی مصیبت اور پریشانی کے وقت ان سے مدد مانگنے اور صلاح لینے کے لیے آتی تھی۔ ییٚلہِ تہِ کٲنٛسہِ عربٕچ زَنہِ کُنہِ تہِ ساتہٕ کینٛہہ مُصیٖبت یی ہے یا کانٛہہ پریشٲنی آسہِ ہے، کینٛہہ تہِ غم پریشٲنی آسہِ ہے، تِم ٲسۍ یِوان أمِس نِش صلاح مشورٕ کرنہٕ خٲطرٕ، بیٚیہِ مدد نِنہٕ خٲطرٕ۔ تِتھ پٲٹھۍ ٲس یہِ تِمن مدد کران، تِتھ پٲٹھۍ ٲس یہِ تِمن کیٛاہ برابر روزان، تِمن شانہ بہ شانہ تِمن ہٕنٛدِس مُصیٖبتس منٛز کھڑا اور تِمن ہٕنٛز پریشٲنی دوٗر کرنس منٛز ٲس یہِ پہل کران۔ یہِ ٲس تِمن صلاح دِوان، کِتھ کٔنۍ چھُو تۄہہِ پنٕنۍ زندگی گُزارٕنۍ۔ بی بی فاطمہ رضی اللہ تعالیٰ عنہا انہیں کبھی مایوس نہ کرتی۔ اور یُس أمِس نِش کانٛہہ تہِ فریاد ہٮ۪تھ یی ہے، یہِ ٲس نہٕ تَس مایوٗس کران کینٛہہ، یہِ ٲس تَس دِل تسلی دِوان، یہِ ٲس تَس برابر مدد دِوان۔ ییٚمِکۍ توقعات أمِس نِش تھاوان ٲسۍ تَتہِ چہِ زَنہِ، یہِ ٲس برابر تِمن توقعاتن پٮ۪ٹھ پوٗرٕ پٲٹھۍ وُتران۔ بیوی فاطمہ رضی اللہ تعالیٰ عنہا کی زندگی سے نصیحت ملتی ہے۔ أمۍ سٕنٛز زندگی سۭتۍ چھِ اَسہِ کیٛاہ نصیحت میلان؟ کیٛاہ نصیحت؟ کہ صبر سکون کے ساتھ اپنے گھر والوں اور اپنے پڑوسیوں سبھی کی خدمت کرنا چاہیے اور غریبی یا فاقہ میں کوئی شکایت نہ کرنا چاہیے۔ اور ییٚلہِ أسۍ حضرت بی بی فاطمہ رضی اللہ تعالیٰ عنہا سٕنٛز ییٚلہِ أسۍ کیٛاہ پَرو؟ زندگی ییٚلہِ أسۍ پَرو أمۍ سٕنٛز، ییٚلہِ أسۍ أمۍ سٕنٛز زندگی ہٕنٛدۍ یِم حالات یِم أسۍ پَرو أسۍ أمۍ سٕنٛز، اَسہِ چھِ اَتہِ یِہوٚے سبق میلان کہِ یِہوٚے نصیحت چھِ اَتہِ اَسہِ حٲصِل گژھان کہِ صبر تحمل سان چھِ اَسہِ زندگی گُزارٕنۍ۔ اَسہِ پَزِ پنٛنٮ۪ن گَرِکٮ۪ن سۭتۍ تہِ صبر تحمل سان پیش یُن، پنٛنٮ۪ن ہمساین سۭتۍ تہِ پَزِ اَسہِ کیٛاہ؟ صبر تحمل سان پیش یُن۔ اَسہِ پَزِ نہٕ شرارت کَرُن، اَسہِ پَزِ نہٕ غصہٕ کَرُن، اَسہِ پَزِ نہٕ زٕہٕنۍ تہِ نہٕ ڈٮ۪کَس گِنہِ کھالٕنۍ، بلکہِ پَزِ اَسہِ ہمیشہِ صبر تحمل سان پَنٕنۍ زندگی گُزارٕنۍ، پنٛنٮ۪ن پڑوسین سۭتۍ، پنٛنٮ۪ن ہمساین سۭتۍ، پنٛنٮ۪ن گَرٕ والٮ۪ن سۭتۍ، اور سارنٕے پَزِ اَسہِ خدمت کَرٕنۍ۔ یَتھ لایق أسۍ آسو، تِمَن گژھو أسۍ تٔمی لایق خدمت کَرٕنۍ۔ اور غریٖبی یا فاقہٕ کشی ہُنٛد شِکار گژھو نہٕ أسۍ، اَمِچ شکایت گژھو نہٕ أسۍ زٕہٕنۍ کَرٕنۍ۔ یعنی اگر أسۍ خبر کۭتیٛاہ غُربت یی، مگر یہِ شکایت گژھو نہٕ أسۍ پنٛنِس ہمسایَس نِش کَرٕنۍ کینٛہہ، پنٛنٮ۪ن رِشتہٕ دارَن نِش کَرٕنۍ کینٛہہ، أسۍ حظ چھِ غُربت آمٕتۍ۔ اگر أسۍ فاقہٕ ہٕتۍ تہِ آسو دۄن دۄہَن روٗدۍمٕتۍ، ترٛٮ۪ن دۄہَن تہِ روزو فاقہٕ ہٕتۍ، مگر یہِ شکایت تہِ گژھو نہٕ أسۍ کٲنٛسہِ نِش کَرٕنۍ کہِ اَسہِ نہ اوس نہٕ کھٮ۪نَس کِہیٖنۍ نہٕ۔ اَدٕ اگر کَم کھٮ۪مو یا زیادٕ کھٮ۪مو، بہرحال پَزِ اَسہِ ہر وقتہٕ پَزِ اَسہِ کیٛاہ؟ خۄداے سُنٛد شُکُر ادا کَرُن۔ کیٛازِ اگر أسۍ فاقہٕ ہٕتۍ تہِ روزو دۄن دۄہَن، ترٛٮ۪ن دۄہَن، مگر تَمہِ پَتہٕ تہِ چھِنہ خۄداے سُنٛد شُکُر کہِ تِم چھِ أسۍ تَمہِ پَتہٕ تہِ تھٲومٕتۍ زِندَے۔ اگرچہِ اَسہِ دۄن دۄہَن میلہِ نہٕ اَسہِ بَتہٕ کِہیٖنۍ تہِ نہٕ، مگر تَمہِ پَتہٕ چھِ أسۍ زِندٕ روزان، لہذا تَتھ منٛز تہِ پَزِ اَسہِ شُکُر کَرُن خۄداے سُنٛد کہِ أسۍ روٗدۍ زِندٕ۔ اور اگر اَسہِ غریٖبی خبر کۭژاہ تہِ یی، ییٚلہِ أسۍ خۄداے سُنٛد شُکُر گُزار روزو، تیٚلہِ گژھِ سۄ غریٖبی اَسہِ نِش دوٗر، اَسہِ تہِ اَنہِ خۄداوندِ کریٖم نوٚو بہار۔ یہِ اوس سون سبق آز حضرت بی بی فاطمہ رضی اللہ تعالیٰ عنہا کیٛاہ درس ٲس اَسہِ دِوان، اَتھ منٛز کیٛاہ نصیحت میج اَسہِ، اَتھ منٛز میوٗل اَسہِ یِہوٚے یَتھ سبقَس منٛز نصیحت کہِ ہمیشہِ پَزِ اَسہِ صبر تحمل سان کٲم ہیٚنۍ، ہمیشہِ پَزِ اَسہِ اللہ تبارک تعالیٰ سُنٛد شُکُر ادا کَرُن، ہمیشہِ پَزِ اَسہِ پنٛنِس ہمسایَس سۭتۍ، یارَس دوستَس سۭتۍ، گَرِکٮ۪ن سۭتۍ، رِشتہٕ دارَن سۭتۍ، سارنٕے سۭتۍ کیٛاہ نیک سلوٗک کَرُن، نیک برتاو کَرُن، حُسن اخلاق سان پیش یُن۔ یہِ اوس أزیُک سبق تہٕ یہِ سپدیو آز وارٕ کارٕ مُکمل۔ صُبحَس کَرو أسۍ اَمِکۍ سوالات، اَمِکۍ سوالات ہاوٕ بہٕ صُبحَس اِنشاءاللہ۔ ٲسِن وٕنکیٚنَس اِجازت۔ خدا حافظ۔ السلام علیکم۔